السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: فآمنوا بالله ورسوله والنور الذي أنزلنا، والله بما تعملون خبير. وقال النبي صلى الله عليه وسلم: طوبى لمن رآني وآمن بي، وطوبى سبع مرات لمن لم يرني وآمن بي. وقال النبي صلى الله عليه وسلم: والذي نفس محمد بيده لا يسمع بي أحد من هذه الأمة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رحمة للعالمين زوٗلگِن قربان میون۔ رحمة للعالمين زوٗلگِن قربان میون۔ تہٕ شفیع المذنبین زوٗلگِن قربان میون۔ تہٕ شفیع المذنبین زوٗلگِن قربان میون۔ چھُم تمنا خواب وُچھہن رحمت للعالمین۔ بوسہٕ دِمہاس پایہِ نازن نیرِ ہا ارمان میون۔ بوسہٕ دِمہاس پایہِ نازن نیرِ ہا ارمان میون۔ تس شفیع المذنبینس زُو لٔگِن قربان میون۔ چھُم تمنا یا الہی آرزو انتم بجا۔ چھُم تمنا یا الہی آرزو انتم بجا۔ محشرس منٛز بس محمد گوٚژھ تُلُن پرسان میون۔ محشرس منٛز بس محمد گوٚژھ تُلُن پرسان میون۔ رحمت للعالمینس زُو لٔگِن قربان میون۔ تس شفیع المذنبینس زُو لٔگِن قربان میون۔ صلی اللہ علیہ وسلم۔ سٲری حمد و ثنا، شکر اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق۔ بیش بہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ کرم، فضل، احسان، ییٚمۍ اللہ بُزرگ برترن بیٚیہِ مُسلمانن پننِس گرس اندر یکجا گژھنُک توفیق کوٚر عطا۔ یتھ خطبس اندر بوزو أسۍ اللہ تعالیٰ سٕنٛدِ کرمہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، احسان سۭتۍ اُمتس پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ حقوق۔ یعنی کم حقوق چھِ اُمتس پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ۔ گۄڈٕنیُک حق حضرت محمد صلی اللہ علیہ وسلم، اللہ بُزرگ برتر سٕنٛدۍ بندٕ، اور امہِ پتہٕ چھِ حضرت محمد صلی اللہ علیہ وسلم رب سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ رسولٕے یوت نہٕ بلکہ آخری رسول صلی اللہ علیہ وسلم۔ یِہوٚے چھِ سۄ کتھ یۄس پرٛٮ۪تھ کانٛہہ مُسلمان یا کانٛہہ تہِ انسان ییٚلہِ سُہ اتھ اسلام کِس دٲیرس اندر چھُ دٲخل گژھان، ییٚلہِ تہِ کانٛہہ انسان اتھ اسلام کِس دٲیرس اندر چھُ پنُن قدم ٹھہراوان، تٔمِس چھُ گۄڈٕنیتھ پٮ۪وان گوٲہی دِنۍ، یعنی کٕہٕنۍ چھُنہٕ معبوٗدِ برحق، اللہ بُزرگ برترس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق۔ اور حضرت محمد صلی اللہ علیہ وسلم چھُ رب سٕنٛدۍ بندٕ تہٕ رب سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ ییٚلہِ سورۃ التغابن تہِ چھِ پران، آیت نمبر 8، اللہ تعالیٰ چھُ فرماوان، فآمنوا، لہذا تُہۍ أنِو ایمان۔ اللہ تعالیٰ چھُ سمجھاوان، رب فرماوان، فآمنوا باللہ ورسولہ، لہذا تُہۍ أنِو ایمان ربس پٮ۪ٹھ اور بیٚیہِ أنِو تُہۍ ایمان أمِس رسولس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرماوان، ییٚلہِ تۄہہِ مےٚ پٮ۪ٹھ اوٚنوٕ ایمان، ییٚلہِ تۄہہِ أمِس رسولس پٮ۪ٹھ اوٚنوٕ ایمان صلی اللہ علیہ وسلم، امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، والنور الذي أنزلنا والله بما تعملون خبير۔ اللہ تعالیٰ فرماوان، بیٚیہِ أنِو اتھ نوٗرس پٮ۪ٹھ ایمان۔ نوٗر نِش چھُ مُراد قرآنِ پاکس پٮ۪ٹھ أنِو ایمان، یُس نٲزِل آو کرنہٕ۔ اللہ تعالیٰ فرماوان، والله بما تعملون خبير۔ رب فرماوان، یہِ تُہۍ زندگی اندر چھِو کران۔ اکھ انسان یہِ کینٛژھا زِ پننہِ زندگی اندر چھُ کران، اللہ تعالیٰ فرماوان، امہِ نِش چھُ مکمل واقف ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یعنی اللہ تعالیٰ چھُ فرماوان ییٚتٮ۪ن، تُہۍ أنِو مےٚ پٮ۪ٹھ ایمان، رسولس پٮ۪ٹھ ایمان صلی اللہ علیہ وسلم، بیٚیہِ أنِو اَتھ نوٗرس پٮ۪ٹھ ایمان، یعنی قرآن مجیدس پٮ۪ٹھ أنِو تُہۍ ایمان۔ رۄب فرماوان، یہِ تُہۍ زندگی اندر چھِو کران، یہِ چھُ خوب معلوم پروردگارس۔ اکھ انسان کیٛاہ چھُ زندگی اندر کران۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان سورۃ الاعرافس اندر آیت نمبر 158، رۄب فرماوان، قل یا ایھا الناس، ؤنِو حض یِمن یا رسول اللہ۔ حکم چھُ یِوان کرنہٕ رسول اکرم صلی اللہ علیہ وسلم حض۔ رۄب چھُ فرماوان، قل یا ایھا الناس، ؤنِو حض یِمن لوٗکن یا رسول اللہ، انی رسول اللہ الیکم جمیعا۔ یعنی اللہ بزرگ برتر چھُ رسول اکرم صلی اللہ علیہ وسلمس حکم کران، یِمن لوٗکن ؤنِو، دپُکھ، بہٕ آوُس تۄہہِ کُن اکھ رسول سوزنہٕ صلی اللہ علیہ وسلم۔ یُس مےٚ سوزن وول پروردگار چھُ، سُہ کیٛاہ چھُ؟ اللہ تعالیٰ پانے فرماوان، الذی لہ ملک السماوات والارض، یعنی اللہ بزرگ برتر چھُ آسمانن ہُنٛد مٲلِک، اللہ بزرگ برتر چھُ زٔمیٖنن ہُنٛد مٲلِک۔ امہِ پتہٕ چھُ اللہ تعالیٰ پانے فرماوان، رۄب فرماوان، أمِس ورٲے چھُنہٕ کٕہٕنۍ تہِ حقیٖقی معبوٗد برحق۔ یعنی رۄبس ورٲے چھُنہٕ کٕہٕنۍ تہِ حقیٖقی معبوٗد برحق۔ یِہوٚے اللہ بزرگ برتر۔ یہِ چھُ اللہ تعالیٰ ہٕے چھُ أکِس انسانس زندٕ کران، اللہ تعالیٰ ہٕے چھُ أکِس انسانس ماران۔ یہِ چھُنہٕ کٲنٛسہِ باقیس تامتھ، سُہ کیٛاہ ہیٚکہِ کٲنٛسہِ زندگی عطا کٔرِتھ۔ یہِ چھُنہٕ کٲنٛسہِ تامتھ، سُہ کیٛاہ ہیٚکہِ کٲنٛسہِ مٲرِتھ۔ رۄب فرماوان، یِمن ؤنِو حض یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہٕے چھُ ماران، اللہ تعالیٰ ہٕے چھُ زندٕ کران۔ امہِ پتہٕ چھُ اللہ بزرگ برتر فرماوان، لہذا ییٚلہِ اللہ تعالیٰ ہٕے چھُ ماران، ییٚلہِ اللہ تعالیٰ ہٕے چھُ زندٕ کران، ییٚلہِ نہٕ أمِس ورٲے کٕہٕنۍ چھُ حقیٖقی معبوٗد برحق، تیٚلہِ چھُ رۄب فرماوان، تیٚلہِ أنِو أمِس رۄبس پٮ۪ٹھ ایمان، تیٚلہِ أنِو أمِس رسوٗلس پٮ۪ٹھ ایمان صلی اللہ علیہ وسلم۔ یُس نبی اُمی، أمِس پٮ۪ٹھ أنِو تُہۍ ایمان۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، اگر تۄہہِ ہدایت چھو مطلوب، اگر تُہۍ دپان چھِو اَسہِ گوٚژھ ہدایت دیُن پروردگار، تیٚلہِ چھُو تۄہہِ پتہٕ پتہٕ پکُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ رۄب فرماوان، یُس نبوت، رسالت نبی اکرم صلی اللہ علیہ وسلم ہٮ۪تھ آو، اتھ پٮ۪ٹھ ایمان انُن، یُس دیٖن ہٮ۪تھ آے رسول اکرم صلی اللہ علیہ وسلم، اتھ پٮ۪ٹھ ایمان انُن، پزِ دِلہٕ سۭتۍ قبوٗل کرُن، پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ فرض قرار دِنہٕ آمُت۔ اور اللہ تعالیٰ فرماوان، اگر تۄہہِ نجات چھُو مطلوب، اگر تُہۍ دپان چھِو اَسہِ گوٚژھ اللہ بزرگ برتر جنتس اندر کرُن جاے، اَسہِ گوٚژھ اللہ بزرگ برتر جہنم نِش دیُن نجات، رۄب فرماوان، تیٚلہِ أنِو مےٚ پٮ۪ٹھ ایمان، تیٚلہِ أنِو ایمان رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ أنِو ایمان تُہۍ اتھ نوٗرس پٮ۪ٹھ، یعنی تُہۍ أنِو ایمان قرآن مجیدس۔ رسول اکرم صلی اللہ علیہ وسلم چھُ فرماوان، اگر تُہۍ کامیاب چھِو یژھان پننہِ زندگی اندر گژھُن، اگر تُہۍ کامیٲبی چھو مطلوب پننہِ زندگی اندر، تیٚلہِ چھُنہٕ اکھ انسان گوٚژھ تیٚلہِ بھٹکُن نہ دٔچھُن تہٕ نہ کھوٚوُر۔ اللہ تعالیٰ چھُ فرماوان، یِمن ؤنِو، اگر تۄہہِ ہدایت چھُو ضروٗرت، اگر تۄہہِ نجات چھُو ضروٗرت، تۄہہِ کیٛاہ چھو کرٕنۍ کٲم؟ تۄہہِ چھُو رۄبس پٮ۪ٹھ اَنُن ایمان، تۄہہِ چھُو ایمان اَنُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے اوس بیان کران محمد رسول اللہ، ییٚلہِ سلسلۃ الاحادیث صحیحہ چھِ پران، حدیث نمبر 1241، راوی چھُ حضرت ابو امامہ رضی اللہ تعالیٰ عنہ۔ فرماوان، مےٚ چھُ بوٗزمُت، یِم کلام اوس پننہِ زبٲنۍ مبارکہٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی رسول اکرم صلی اللہ علیہ وسلم اوس فرماوان، ژےٚ تہٕ مےٚ سمجھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان، حضرت ابو امامہ رضی اللہ تعالیٰ عنہ فرماوان اوس محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان ٲسۍ، طوبیٰ لمن رآنی وآمن بی۔ فرماوان ٲسۍ، تٔمِس شخص سٕنٛدِ خٲطرٕ خوشخبری، تٔمِس شخصس دِوان خوشخبری محمد رسول اللہ۔ تٔمِس شخصس خوشخبری بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ بہٕ وُچھُس تہٕ مےٚ پٮ۪ٹھ اوٚن ایمان۔ یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، تٔمِس شخصس چھُ خوشخبری دِوان رسول اکرم صلی اللہ علیہ وسلم، ییٚمۍ بہٕ بظٲہِر وُچھُس زندگی اندر، وُچھنہٕ پتہٕ اوٚنُن مےٚ پٮ۪ٹھ ایمان۔ رسول اکرم صلی اللہ علیہ وسلم چھِ فرماوان، أمِس چھِ اَکہِ لٹہِ خۄشخبری۔ مگر اَسہِ چھُنہٕ وُچھمُت بظٲہِر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تمنا چھُ پرٛٮ۪تھ کٲنٛسہِ آسان، ارادٕ چھُ پرٛٮ۪تھ کانٛہہ کران، مقصد چھُ پرٛٮ۪تھ کٲنٛسہِ آسان۔ بہٕ گوٚژھُس وُچھُن رسول اکرمس صلی اللہ علیہ وسلم۔ کرہو زارٕ پار، دپو، سٮ۪ٹھاہ چھُم ٹوٹھ یا ربا، چھُے ژےٚ معلوم۔ سٮ۪ٹھاہ چھُم ٹوٹھ یا ربا، چھُے ژےٚ معلوم۔ رسول ہاشمی دلدار معصوم۔ مگر اَسہِ کُس تمنا، اَسہِ کُس مقصد آ؟ یِیَم نا تھوے پرٛژھہم کیٛاہ گوٚمُت چھُے۔ یِیَم نا تھوے پرٛژھہم کیٛاہ گوٚمُت چھُے۔ یہِ بارے غم دِلس پٮ۪ٹھ کیٛاہ سٔنِتھ چھُے۔ خوشخبری دِوان محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ فرماوان، ییٚمۍ بہٕ زندگی اندر وُچھُس، ییٚمۍ بظٲہِر مےٚ سۭتۍ کوٚر ملاقات، أمِس چھُ اَکہِ لٹہِ خوشخبری بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمۍ نہٕ بہٕ بظٲہِر وُچھُس زندگی اندر، تٔمِس متعلق، وطوبیٰ سبع مرۃ لمن لم یرنی وآمن بی۔ ییٚمۍ نہٕ بہٕ زندگی اندر وُچھُس، تٔمِس چھُ ستہِ مرتبہ خوشخبری بوزناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ اوے اوس بیان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صحیح مسلم چھِ پران، حدیث نمبر 153، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، والذی نفس محمد بیدہ لا یسمع بی احد من هذه الامہ۔ یعنی رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، مےٚ چھُ تٔمِس ذاتِ مبارکس کُن قسم، ییٚمہِ سٕنٛدِس دستِ قدرتس اندر میون جانِ مبارک چھُ۔ یعنی رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، مےٚ چھُ رۄبہٕ سُنٛد قسم، ییٚمہِ سٕنٛدِس دستِ قدرتس اندر میون جانِ مبارک چھُ، ییٚمہِ اُمتُک کانٛہہ تہِ شخص ٲسِتھ، ییٚمہِ اُمتُک کانٛہہ تہِ شخص، یہودی ولا نصرانی، ثم یموت ولم یؤمن بالذی ارسلت به الا کان من اصحاب النار۔ فرماوان ٲسۍ رسول اکرم صلی اللہ علیہ وسلم، فرماوان ٲسۍ، یہود ٲسۍتن یا نصارا ٲسۍتن، ییٚمہِ مےٚ متعلق بوٗز، پتہٕ موٗد یتھ حالتس اندر، سُہ اوس نہٕ اتھ شریعتس پٮ۪ٹھ ایمان۔ یعنی یہود ٲسۍتن یا نصارا ٲسۍتن یا کانٛہہ تہِ شخص ٲسۍتن، پتہٕ اگر تٔمِس یتھ حالتس اندر آو موت، سُہ اوس نہٕ میٲنِس شریعتس پٮ۪ٹھ ایمان، یتھ پٮ۪ٹھ بہٕ مبعوث آوُس کرنہٕ۔ بیان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، ییٚمۍ بوٗز مےٚ متعلق، پتہٕ اوٚن نہٕ میٲنِس شریعتس پٮ۪ٹھ ایمان۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، أمۍ سُنٛد ٹھِکانہٕ چھُ جہنمس اندر۔ ییٚمۍ بوٗز مےٚ متعلق، اَمہِ پتہٕ اوٚن نہٕ مےٚ پٮ۪ٹھ ایمان۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، سُہ چھُ جہنمس اندر، یعنی سُہ گژھِ دٲخل جہنمس اندر۔ اَمہِ پتہٕ چھُ اللہ بُزرگ برتر کران بیان۔ اتھٮ۪ن چھُ تران اَسہِ معنی فکرِ۔ أسۍ چھِ سمجھان گۄڈٕنیُک، یعنی اُمتس پٮ۪ٹھ کٕم حقوٗق چھِ۔ گۄڈٕنیُک چھِ أسۍ کران بیان، رسول اکرم صلی اللہ علیہ وسلم چھِ بندٕ گۄڈٕنیُک مانان۔ پتہٕ چھُ رسول مانٕنۍ صلی اللہ علیہ وسلم۔ سُے مقام چھُ رسول اکرم صلی اللہ علیہ وسلمس دیُن، یُس اللہ بُزرگ برتر أمِس مقام دیُت۔ ییٚلہِ سورۃ الاسراء چھِ پران، آیت نمبر 1، اللہ تعالیٰ فرماوان، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ فرماوان، پاک چھُ سُہ ذاتِ مبارک، ییٚمۍ پنُن بندٕ رٲژ ہٕنٛدِس کم قلیل وقتس اندر سیر کرنو مسجد حرام پٮ۪ٹھ مسجد اقصیٰ۔ یعنی بندٕ چھُ پانہٕ ونان پروردگار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب چھُ پانہٕ ونان بندٕ رسول اکرم صلی اللہ علیہ وسلم۔ اوے اوس پانہٕ تہِ فرماوان رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان اوس، انما انا عبد فقولوا عبد اللہ ورسولہ۔ فرماوان ٲسۍ، بہٕ چھُس رۄبہٕ سُنٛد بندٕ اور بہٕ چھُس رۄبہٕ سُنٛد بندٕ، تُہۍ تہِ ٲسۍزیو مےٚ بندے ونان۔ یہِ چھُ اَسہِ نصیحت کران رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان، بہٕ چھُس بندٕ، تُہۍ تہِ ٲسۍزیو مےٚ بندے ونان، مگر بندے یوت چھُس نہٕ، بہٕ چھُس مےٚ رۄبہٕ سُنٛد رسول صلی اللہ علیہ وسلم۔ رۄبن سوٗزُس بہٕ اکھ رسول بنٲیِتھ صلی اللہ علیہ وسلم۔ اوے اوس رسول اکرم صلی اللہ علیہ وسلم سُے مقام دیُت یُس أمِس مقام دیُت رب العالمین۔ یعنی رسول اکرم صلی اللہ علیہ وسلم چھُ سُے مرتبہٕ دیُت، سُے مقام دیُت یُس اَسہِ ہیٚچھنٲے پروردگارن۔ اللہ تعالیٰ چھُ فرماوان، اللہ تعالیٰ پانے فرماوان، یہِ رسول صلی اللہ علیہ وسلم، حضرت محمد صلی اللہ علیہ وسلم، رب سٕنٛدۍ بندٕ اور ربن بنٲومٕتۍ رسول صلی اللہ علیہ وسلم۔ یعنی یہِ چھُ اَسہِ مانُن۔ اللہ تعالیٰ فرمان، یہِ چھُو تۄہہِ مانُن، تۄہہِ چھُو یہِ اقرار کرُن۔ حضرت محمد صلی اللہ علیہ وسلم چھِ رب سٕنٛدۍ بندٕ تہٕ رب سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ نمبر 2، دوٚیِم حق کُس چھُ اُمتس پٮ۪ٹھ؟ تعظیم و توقیر، یتھ أسۍ ونان چھِ احترام کرُن۔ دوٚیِم حق اُمتس پٮ۪ٹھ، دل تہٕ جانہٕ سۭتۍ چھُ أمِس احترام کرُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ رسول اکرم صلی اللہ علیہ وسلم مانہون رب سُنٛد بندٕ، پتہٕ مانہون رسول صلی اللہ علیہ وسلم، ٲخری رسول صلی اللہ علیہ وسلم۔ واضح چھِ فرق گژھان اللہ تعالیٰ ہس درمیان تہٕ حضرت محمد صلی اللہ علیہ وسلم درمیان۔ ییٚلہِ اکھ انسان یہِ ماننہٕ خٲطرٕ گژھِ تیار، رب چھُ رب، حضرت محمد صلی اللہ علیہ وسلم چھُ رب سٕنٛدۍ بندٕ، رب سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ أمِس تر اَمہِ پتہٕ فکرِ میون معبود برحق کُس چھُ۔ ییٚلہِ یہِ ماننہٕ خٲطرٕ گژھِ تیار، اَمہِ پتہٕ یی أمِس پنُن معبود برحق سمجھ۔ دوٚیِم حق اُمتس پٮ۪ٹھ، دل تہٕ جانہٕ سۭتۍ چھُ أمِس احترام کرُن رسول اکرم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرماوان سورۃ النورس اندر آیت نمبر 63، رب فرماوان، لا تجعلوا دعاء الرسول بینکم کدعاء بعضکم بعضا۔ فرماوان رسول اکرم صلی اللہ علیہ وسلمس ٲسۍزیو نہٕ تُہۍ تِتھ پٲٹھۍ آلودٕ کران۔ دوٚیِم حق، احترام کرُن، تعظیم کرُن، توقیر کرُن رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان، اللہ تعالیٰ چھُ فرماوان، تِتھ پٲٹھۍ ٲسۍزیو نہٕ آلودٕ کران، تِتھ پٲٹھۍ ٲسۍزیو نہٕ بُلاوان رسول اکرم صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ چھِو کلام کران۔ اکھ انسان چھُ بیٚیِس انسانس سۭتۍ پانہٕ ؤنۍ کتھ چھِ آسان کران، یِم چھِ آسان پانہٕ ؤنۍ کلام کران۔ رب فرماوان، تِتھ پٲٹھۍ ٲسۍزیو نہٕ آلودٕ کران، یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ چھِو آلودٕ کران، یِتھ پٲٹھۍ ٲسۍزیو نہٕ آلودٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ اَمہِ پتہٕ فرماوان سورۃ الحجراتس اندر، آیت نمبر 2، اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، لا ترفعوا اصواتکم فوق صوت النبی۔ اللہ تعالیٰ فرماوان، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، پنٕنۍ آواز ٲسۍزیو نہٕ بُلند کران آوازِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی ییٚلہِ کلام آسہِ کران رسول اکرم صلی اللہ علیہ وسلم، یُتھ نہٕ تُہۍ پنٕنۍ آواز ٲسِو بُلند کران، یُتھ نہٕ تُہۍ پنٕنۍ آواز ٲسِو ہُرراوان، ییٚلہِ کلام آسہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم، پانہٕ ؤنۍ یِتھ پٲٹھۍ کتھ چھُ کران، پانہٕ ؤنۍ یِتھ پٲٹھۍ کلام چھُ کران، یُتھ نہٕ یِتھ پٲٹھۍ ٲسِو کلام کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ پانے فرماوان، اگر تُہۍ پانہٕ ؤنۍ کلام کٔرِو، یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ چھِو کلام کران، اگر تُہۍ یِتھے پٲٹھۍ کلام کٔرِو رسول اکرم صلی اللہ علیہ وسلم، اللہ تعالیٰ فرماوان، تُہنٛدِ عملہٕ گژھن برباد، تُہنٛدِ عملہٕ گژھن برباد۔ تۄہہِ آسہِ نہٕ خبرٕے سانہِ عملہٕ کیازِ گٔے برباد۔ وجہ آسہِ، تۄہہِ آسہِ پنٕنۍ آواز کٔرمٕژ بُلند، آوازِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ فرمان، تِتھ پٲٹھۍ ٲسۍزیو نہٕ آلودٕ کران، پنٕنۍ آواز ٲسۍزیو نہٕ بُلند کران۔ کر؟ ییٚلہِ آواز مبارک آسہِ کڑان پننہِ زبٲنہِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ اَمہِ آیتِ کریٖمُک شانِ نزول چھِ پران، صحیح بخاری کہِ حوالہٕ، حدیث نمبر 4845، أتھۍ صحیح بخاریَس اندر آمُت بیٚیہِ شاید حدیث نمبر 4847، راوی چھُ حضرت عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ۔ فرماوان، بنو تمیمُک اکھ قٲفلہٕ آو در خدمت محمد رسول اللہ۔ بنو تمیمُک اکھ قٲفلہٕ آو رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز۔ یِمن اوس کرُن امیر منتخب، یِمن اوس امیر بناوُن، یِمن اوس زیُٹھ بناوُن۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ دوٚپُن، میون حض چھُ مشورٕ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن اندر بناوہون أسۍ امیر قعقاع بن معبد رضی اللہ تعالیٰ عنہ۔ میون چھُ مشورٕ، میٲنۍ چھِ راے، یہِ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ میٲنۍ حض چھِ راے، میون حض چھُ مشورٕ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن اندر حض بناوہون أسۍ قعقاع بن معبد رضی اللہ تعالیٰ عنہ امیر۔ حضرت عمر رضی اللہ تعالیٰ عنہ دوٚپُن، نہ حض، یہِ نہ حض بناوہون أسۍ امیر یا رسول اللہ۔ میٲنۍ راے چھِ، تُہۍ بنٲوِن اقرع بن حابس رضی اللہ تعالیٰ عنہ امیر یمن اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر صدیق ووٚتھ رضی اللہ تعالیٰ عنہ۔ دوٚپنس، پرٛٮ۪تھ ساتہٕ کٔرٕتھ ژےٚ میٲنۍ مخالفت۔ ژٕ کیٛازِ چھُکھ میٲنۍ مخالفت کران؟ اگر بہٕ ونان چھُس قعقاع بن معبد بناوہون یِہُنٛد امیر، تُہۍ کیٛازِ چھِو ونان اقرع بن حابس بناوہون یِہُنٛد امیر رضی اللہ تعالیٰ عنہ؟ حضرت عمر رضی اللہ تعالیٰ عنہ دوٚپنس، ہے میانہِ یارا، مےٚ نا چھُے ژےٚ مخالفت کرٕنۍ، مےٚ نا چھُ چون دل غمگیٖن کرُن، نہ چھُے مےٚ کانٛہہ چوٹ ژےٚ واتناوُن، مگر یِمن دۄن درمیان گٔے تھوڑا تکرار پہن۔ ابا بکر رضی اللہ تعالیٰ عنہ، عمر رضی اللہ تعالیٰ عنہ، یِمو لوگ تھوڑا کلام کرُن تیز۔ کلام گوٚو تھوڑا تیز، مگر اتھن چھُ تشریف نما محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو لٲگۍ زورٕ زورٕ کتھ کرٕنۍ، یِمو لٲگۍ زورٕ زورٕ کلام کرٕنۍ۔ اللہ بزرگ برتر چھُ قرآن مجیدس اندر یہِ آیت کریمہ نازل کران، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم تۄہہِ نزدیٖک آسہِ، ییٚلہِ تۄہہِ نِش رسول اکرم صلی اللہ علیہ وسلم آسہِ، تُہۍ ٲسۍزیو نہٕ پنٕنۍ آواز بُلند کران۔ یِتھ پٲٹھۍ پانہٕ ؤنۍ چھُ کلام کران، یِتھ پٲٹھۍ ٲسۍزیو نہٕ کلام کران۔ فرماوان حضرت زبیر رضی اللہ تعالیٰ عنہ، ابن زبیر رضی اللہ تعالیٰ عنہ، فرمان ییٚلہِ آیت کریمہ نازل گٔے، حضرت عمر رضی اللہ تعالیٰ عنہ اوس تِتھ پٲٹھۍ اَمہِ پتہٕ کلام کران۔ آیت کریمہ نازل گژھنہٕ پتہٕ حضرت عمر رضی اللہ تعالیٰ عنہ اوس تِتھ پٲٹھۍ کلام کران۔ دوٚیمہِ لٹہِ اوس پٮ۪وان پرٛژھُن أمِس۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ دوٚیمہِ لٹہِ أمِس ونان، "اے میانہِ یارا، ژےٚ کیٛاہ ووٚن؟ بہٕ چھُس نہٕ بوزنٕے ژٕ کیٛاہ چھُکھ ونان۔" یعنی دوٚیمہِ لٹہِ اوس پٮ۪وان پرٛژھُن أمِس حضرت عمر رضی اللہ تعالیٰ عنہ۔ یعنی یوٗتاہ اوس احترامُک خیال، یوٗتاہ اوس تعظیمُک خیال یِمن صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ امہِ پتہٕ ییٚلہِ صحیح بخاری چھِ پران، حدیث نمبر 4846، صحیح مسلمس اندر تہِ آمُت حدیث نمبر 119، راوی حضرت انس رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ یہِ آیت کریمہ گٔے نٲزِل، یِہوٚے آیت کریمہ ییٚلہِ نٲزِل گٔے، اے ایمان انن والیو، یِتھ نا پنٕنۍ آواز ٲسِو بُلند کران، یِتھ نا زورٕ سان ٲسِو آواز کران۔ حضرت انس رضی اللہ تعالیٰ عنہ کران بیان، فرماوان حضرت ثابت بن قیس رضی اللہ تعالیٰ عنہ، أمۍ سٕنٛز آواز ٲس فطری طور بُلند، یعنی یہِ اوس زورٕ کلام کران پرٛٮ۪تھ ساتہٕ۔ أمِس ٲس اللہ تعالیٰ ہن زورے آواز دِژمٕژ، أمِس ٲس آواز زورے پہن، أمِس ٲس نہٕ لوٚت آواز ٲس نہٕ أمِس کِہیٖنۍ تہِ۔ یہِ اوس فطری طور أمِس اللہ بزرگ برتر سٕنٛدِ طرفہٕ۔ یُس یہِ حضرت ثابت بن قیس رضی اللہ تعالیٰ عنہ اوس، یہِ اوس انصارن ہُنٛد خطیب۔ أمِس ٲس اوے زورٕ پہم آواز۔ فرمان، ییٚلہِ یہِ آیت کریمہ نٲزِل سپدے، یہِ چھُنہٕ واریاہس ٹایمس منٛز یِونٕے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ ٹایم گُزریو۔ یہِ صحابی چھُ رسول اکرم صلی اللہ علیہ وسلمس نِش یِوان۔ رسول اکرم صلی اللہ علیہ وسلم کوٚر دریافت۔ فرمو، ثابت بن قیس رضی اللہ تعالیٰ عنہ گوٚو واریاہ ٹایم یِنسٕے۔ خبر یژھان چھُ سا، تٔمِس ما کانٛہہ تکلیف؟ اتہِ چھُ اکھ گژھان شخصا کھڑا۔ ییٚلہِ صحیح مسلم چھِ پران، تٔمِس اوس ناو سعد بن معاذ رضی اللہ تعالیٰ عنہ۔ یِہوٚے درٛاو، دوٚپُن، مےٚ دِیِو حظ اجازت یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ گژھٕ ہا أمِس گرٕ، بہٕ حظ دِمہٕ ہا أمِس نظر، أمِس حظ ہٮ۪مہٕ ہا بہٕ خبر یا رسول اللہ صلی اللہ علیہ وسلم۔ صحت چھُ سا ٹھیٖک؟ کینٛہہ پریشٲنی ما چھِ أمِس؟ یہِ سعد بن معاذ رضی اللہ تعالیٰ عنہ چھُ نیران۔ ییٚلہِ گرٕ چھُ أمِس واتان، ثابت بن قیس رضی اللہ تعالیٰ عنہ چھُ آسان پریشان۔ أمۍ چھُ آسان کلہٕ بۄن کُن ترٛوومُت، یہِ چھُ آسان پننیو چشمو اوٚش ہاران۔ سعد بن معاذ رضی اللہ تعالیٰ عنہ چھُ أمِس وَنان، ژےٚ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ پریشان؟ یہِ چھُس وَنان، مےٚ چھُ بُرٕ حال وٕنکیٚن کِس موقعس پٮ۪ٹھ۔ مےٚ چھُ بُرٕ حال۔ یہِ چھُ أمِس وَنان، سعد بن معاذ، ژےٚ کیٛاہ دٔلیٖل؟ پریشان کیٛازِ چھُکھ سانہِ یارا؟ یہِ چھُس یورٕ دِوان جواب ثابت بن قیس رضی اللہ تعالیٰ عنہ۔ فرماوان چھُس، میانہِ عملہٕ چھِ گٔمٕژ برباد، میانہِ عملہٕ چھِ گٔمٕژ ضایع۔ اللہ تعالیٰ چھُ فرماوان، اگر تۄہہِ آواز بُلند کٔرٕو، تُہنٛدِ عملہٕ گژھن ضایع۔ مےٚ حظ چھِ عملہٕ گٔمٕژ برباد۔ بہٕ حظ چھُس وۄنۍ تِمن اندر یِم جہنمی چھِ۔ یعنی یہِ چھُ أمِس صحابیَس پننہِ جایہِ آرام، پننہِ جایہِ خیال گژھان ذہنس اندر۔ أمِس چھُ باسان، مےٚ چھِ شاید گٔمٕتۍ ناراض رۄب، مےٚ چھُ ناراض گوٚمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أمۍ سعد بن معاذ جواب بوٗز، یہِ ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، سُہ حظ چھُ وَنان یِتھ پٲٹھۍ، یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ عملہٕ چھِ گٔمٕژ برباد، میانہِ عملہٕ چھِ گٔمٕژ ضایع۔ رسول اکرم صلی اللہ علیہ وسلم چھُ أمِس حکم کران پننِس یارس بیٚیہِ، سعد بن معاذ رضی اللہ تعالیٰ عنہ۔ فرمان چھُس، میانہِ یارا، ژٕ گژھ بیٚیہِ واپس۔ ثابت بن قیس چھُس ونان، یہِ چھَنہٕ ژےٚ متعلق یہِ آیت کریمہ نٲزِل گٔمٕژ۔ اللہ تعالیٰ چھُنہٕ ژےٚ متعلق ونان۔ ژےٚ چھے فطری طور آواز۔ أمِس چھُ خوشخبری بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھُس، میانہِ یارا، ژٕ ہا چھُکھ جنتی یوان۔ یعنی ژےٚ دِیی جنت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یِمن دۄن واقعاتن پٔرِتھ چھُ معلوم سپدان، یِم صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ شدید احترام کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ فرمان سورۃ الاعرافس اندر، آیت نمبر 157۔ اللہ تعالیٰ فرمان، فالذین آمنوا بہ۔ اللہ تعالیٰ فرمان، لہذا اے لوکو، ییٚلہِ تۄہہِ ایمان اوٚنوٕ، ییٚلہِ تُہۍ یہِ دعویٰ چھِو کران، اَسہِ اوٚن أمِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان، تیٚلہِ ٲسۍزیو تعظیٖم کران، تیٚلہِ ٲسۍزیو عزت کران۔ مگر تعظیٖمٕے یوت نہٕ، ییٚلہِ أمِس کُنہِ تہِ مدتٕچ ضروٗرت آسہِ آسان، تُہۍ ٲسۍزیو أمِس رسول صلی اللہ علیہ وسلمس مدد کران۔ اور بیٚیہِ ٲسۍزیو اَمہِ نوٗرٕکۍ اتباع کران۔ یعنی یُس قرآن مجید نٲزِل آو کرنہٕ، اتھ پتہٕ پتہٕ ٲسۍزیو پکان۔ یُس نٲزِل آو کرنہٕ، اللہ تعالیٰ فرمان، اگر تۄہہِ کامیاب چھُو گژھُن، اگر تۄہہِ کامیٲبی چھو مطلوب، اگر تۄہہِ کامران چھُو گژھُن، تۄہہِ کیٛاہ چھُو تیٚلہِ کرُن؟ تۄہہِ چھُو پتہٕ پتہٕ پکُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ رب فرماوان سورۃ الفتح کہِ حوالہٕ، آیت نمبر 8 تہٕ 9، رب فرماوان، یقیناً رسول اکرم صلی اللہ علیہ وسلمس فرماوان، انا ارسلناک شاہدا ومبشرا ونذیرا۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ ہا سوٗزُکھ اَسہِ گواہ بنٲوِتھ، ژٕ ہا سوٗزُکھ اَسہِ خوشخبری بوزناون وول، کھوژناون وول، یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرمان، اے مسلمانو، تُہۍ أنِو ربس پٮ۪ٹھ ایمان، تُہۍ أنِو ایمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمہِ ساتہٕ تہِ بیٚیہِ أمِس رسول صلی اللہ علیہ وسلمس مدتٕچ آسہِ ضروٗرت، کُنہِ مدتٕچ آسہِ ضروٗرت، تُہۍ ٲسۍزیو مدد کران، تُہۍ ٲسۍزیو ادب کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب فرماوان، بیٚیہِ ٲسۍزیو صُبحن تہٕ شامن اللہ بُزرگ برتر سٕنٛز تسبیح کران۔ اگر تُہۍ کامیاب چھِو سپدُن، اگر تُہۍ کامیاب چھِو سپدُن زندگی اندر، تُہۍ ٲسۍزیو تیٚلہِ صُبحن تہٕ شامن اللہ بُزرگ برتر سٕنٛز تسبیح بیان کران۔ اوے اوس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو اُمتیو، اگر تُہۍ یژھان چھِو اَسہِ گوٚژھ اللہ بُزرگ برتر رٲضۍ سپدُن، اَسہِ گوٚژھ ہمساے تھاوُن قیامتس اندر محمد رسول اللہ، سُہ کٔمِس چھُنہٕ تمنا؟ سارنٕے تمنا آسان، مےٚ گژھِ اللہ بُزرگ برتر گژھُن رٲضۍ، مےٚ گژھِ قیامتس اندر اللہ تعالیٰ رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ۔ زٕ نسخہٕ کٔرۍ بیان محمد رسول اللہ۔ فرمووُکھ، ییٚلہِ تُہۍ یِمن دۄن نسخن پٮ۪ٹھ کٔرِو عمل، رۄب تہِ گژھِوٕ رٲضۍ، قیامتس اندر تھٲیِو ہمساے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اندر فرموو گۄڈٕنیُک، فرموو، ییٚلہِ تُہۍ مُسلمان بٲیِس سۭتۍ ٲسِو مُلاقات کران، ییٚلہِ تُہۍ مُسلمان بٲیِس سۭتۍ ٲسِو مُلاقات کران، تُہۍ ٲسۍزیو پانہٕ ؤنۍ أکِس بیٚیِس سلام کران، تُہۍ ٲسۍزیو أکِس بیٚیِس سۭتۍ سلام کران۔ دوٚیِم فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، مےٚ پٮ۪ٹھ ٲسۍزیو زیادٕ زیادٕ درود پران، مےٚ پٮ۪ٹھ ٲسۍزیو زیادٕ زیادٕ درود پران۔ اگر تُہۍ یِم زٕ کامہِ کٔرِو، رۄب تہِ چھُ رٲضۍ اور قیامتس اندر تھٲیِو رب العالمین ہمساے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ اکھ نظر چھِ ترٛاوان حدیث مبارکن پٮ۪ٹھ، ییٚلہِ أسۍ صحیح بخاری چھِ پران، حدیث نمبر 2731، حدیث نمبر 2732، صحابہ کرام رضوان اللہ تعالیٰ علیہم، یِم ٲسۍ تعظیٖم کران، عزت کران، احترام کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ پران چھِ حضرت عروہ بن مسعود ثقفی رضی اللہ تعالیٰ عنہ، أمۍ اوس سُہ گۄڈٕنیتھ ایمان اوٚنمُت۔ یہِ اوس اتھ حالتس اندر مشرک۔ امہِ پتہٕ مگر یہِ اوس قریشن طرفہٕ اکھ نُمٲیندٕ یِمو کھڑا کوٚرمُت۔ یِمو اوس نُمٲیندٕ کھڑا یِمو کوٚرمُت، یِہوٚے آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ آو، امہِ پتہٕ گوٚو یہِ بیٚیہِ قریشس کُن واپس۔ مُلاقات کوٚر رسول اکرم صلی اللہ علیہ وسلم، مگر یہِ اوس مشرکٕے اتھ موقعس پٮ۪ٹھ۔ ییٚلہِ مُلاقات کوٚر، امہِ پتہٕ گوٚو یہِ قریشن کُن واپس۔ امہِ پتہٕ گوٚو یہِ پننِس قومس کُن بیٚیہِ واپس۔ پننِس قومس لوٚگ وعظ پرنہِ۔ دوٚپنکھ، اے قوم، واللہ لقد وفدت علی الملوک۔ فرمان چھُ، اے میانہِ قوما، رۄبہٕ سُنٛد چھُم قسم، بہٕ آوُس بڑٮ۪ن بڑٮ۪ن بادشاہن سۭتۍ مُلاقات کٔرِتھ۔ بہٕ آوُس بڑٮ۪ن بڑٮ۪ن بادشاہن سۭتۍ مُلاقات کٔرِتھ۔ قیصر چھا، کسریٰ چھا، نجاشی چھا، پرٛٮ۪تھ کانٛہہ یُس تہِ بادشاہ چھُ، یُس عظیٖم بادشاہ اوس، یُس ریسپیکٹیبل بادشاہ اوس، بہٕ آوُس پرٛٮ۪تھ کٲنٛسہِ سۭتۍ مُلاقات کٔرِتھ۔ مگر زندگی اندر چھُنہٕ مےٚ تیُتھ بادشاہ نظرِ گوٚمُت، یُتھ مےٚ آز گوٚو نظرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ کرام ٲسۍ تیوٗتاہ عزت کران، صحابہ کرام ٲسۍ تیوٗتاہ احترام کران۔ یہِ کران بیان حضرت عروہ بن مسعود ثقفی رضی اللہ تعالیٰ عنہ، فرماوان، ییٚلہِ کُنہِ ساتہٕ لابہِ مبارک نیرِ ہا دہانِ مبارک منٛز محمد رسول اللہ، پرٛٮ۪تھ کانٛہہ اوس صحابی کران جُرأت، پرٛٮ۪تھ کانٛہہ صحابی اوس کوٗشش کران، یہِ لال گژھِ مے حٲصِل گژھٕنۍ، یہِ لابہِ مبارک گژھِ مے حٲصِل گژھٕنۍ۔ امہِ پتہٕ اگر یہِ کٲنٛسہِ حٲصِل گژھِ ہا، تِم ٲسۍ پننِس جسمس متھان، تِم ٲسۍ پننِس بٕتھِس متھان۔ یہِ کران بیان، فرمان، اگر کانٛہہ حُکم اوس جٲری کران محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ پٮ۪ٹھ ٲسۍ فوراً عمل کران صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ امہِ پتہٕ فرماوان یہِ راوی، فرماوان، ییٚلہِ وضوٗ ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، پرٛٮ۪تھ کانٛہہ صحابی اوس کوٗشش اندر آسان، یُس یہِ وضوٗ پٮ۪ٹھ یِم آب چھِ بۄن کُن وسان، پرٛٮ۪تھ کانٛہہ صحابی اوس کوٗشش کران، یہِ آب گوٚژھ مے نصیٖبس اندر آسُن، یہِ آب گژھِ مے حٲصِل گژھُن۔ راوی کران بیان، فرماوان، کُنہِ ساتہٕ وٕچھ نہٕ مےٚ، مےٚ وٕچھ نہٕ یِم صحابہ کرام زورٕ کلام کران، ییٚلہِ یِمن تھی اوس آسان، ییٚلہِ یِمن نِش اوس آسان محمد رسول اللہ صلی اللہ علیہ وسلم، کلامہٕ یوت نہٕ، یعنی کلام ٲسۍ نہٕ یِم زورٕ کران۔ راوی کران بیان، فرماوان، یِمن اوس نہٕ جُرأتٕے گژھان، یِم کیٛاہ تُلہِ ہن پننہِ أچھ پتہٕ رلایہِ ہن چشمانِ مبارکن سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور راوی کران بیان، فرماوان، اگر کُنہِ حُکم کرِ ہا کُنہِ کامہِ ہُنٛد رسول اکرم صلی اللہ علیہ وسلم، فرماوان ٲسۍ، یِم ٲسۍ ضروٗر تتھ پٮ۪ٹھ عمل کران، یِم ٲسۍ پتہٕ پتہٕ پکان تتھ پٮ۪ٹھ۔ اوے اوس مُسلمانس تہِ حُکم، اگر ژےٚ رۄبس سۭتۍ محبت چھِ، اگر ژےٚ رسول صلی اللہ علیہ وسلمس سۭتۍ محبت چھِ، تیٚلہِ کیٛاہ چھُے ژےٚ کرُن؟ ژےٚ چھُے تیٚلہِ پننہِ زندگی اندر پرٛٮ۪تھ کانٛہہ سُنت مبارکہ زندٕ کرُن، یُس اَسہِ ہوومُت چھُ، یُس اَسہِ فرمان چھُ گوٚمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یِہوٚے گوٚو محبت۔ ییٚلہِ أسۍ پتہٕ پتہٕ پکو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تیُتُے چھُ محبت کرُن، یوٗتاہ اَسہِ رۄبن ہیٚچھنٲے محبت۔ اکھ انسان گوٚژھ نہٕ غلو گژھُن اتھ محبتس منٛز، یِتھ پٲٹھۍ رسول اکرم صلی اللہ علیہ وسلم فرماوان، تِتھ پٲٹھۍ کٔرۍزیو نہٕ مےٚ سۭتۍ محبت، یِتھ پٲٹھۍ نصاراہو کوٚر عیسیٰ بن مریمس سۭتۍ محبت۔ تِمو کوٚر غلو محبتس اندر۔ تُہۍ روٗزِو حدس اندر۔ کیازِ؟ رسول اکرم صلی اللہ علیہ وسلم فرمان پننِس امتس، تُہۍ روٗزِو حدس اندر۔ یُتھ نہٕ تُہۍ تیوٗتاہ محبت کٔرِو، یوٗتاہ پتہٕ نصاراہو کوٚر محبت۔ تِمن گوٚو پتہٕ اللہ بُزرگ برتر تہِ مشرفٕے۔ رسول اکرم صلی اللہ علیہ وسلم فرمان، محض بہٕ چھُس رۄبہٕ سُنٛد بندٕ اور بہٕ چھُس رۄبہٕ سُنٛد بندٕ، بیٚیہِ چھُس بہٕ ٲخری رسول صلی اللہ علیہ وسلم۔ فرمان، ییٚلہِ تۄہہِ محبت چھُو مےٚ سۭتۍ، اگر تۄہہِ محبت چھُو رسول اکرم صلی اللہ علیہ وسلم سۭتۍ، تیٚلہِ ٲسۍزیو تُہۍ پتہٕ پتہٕ پکان، تیٚلہِ ٲسۍزیو تُہۍ فرمان مانان۔ یہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، سٲری گژھن جنتس اندر۔ فرمو، کل امتی یدخلون الجنۃ الا من ابی۔ فرمووُکھ، سٲری گژھن جنتس اندر، مگر فرمووُکھ، ابا گژھِ نہٕ جنتس اندر کِہیٖنۍ۔ میانہِ اُمتُک پرٛٮ۪تھ کانٛہہ گژھِ جنتس اندر، پرٛٮ۪تھ کانٛہہ فرد گژھِ جنتس اندر، مگر ابا گژھِ نہٕ جنتس اندر۔ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین کوٚر بیان۔ فرمووُکھ، وما یا ابا، نہ حض، یہِ کیٛاہ حض گوٚو ابا یا رسول اللہ صلی اللہ علیہ وسلم؟ پرٛٮ۪تھ کانٛہہ گژھِ اُمتی جنتس اندر، مگر یہِ کیٛاہ حض گوٚو ابا؟ ابا گژھِ نہٕ جنتس اندر۔ ابا کیٛاہ حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اکرم صلی اللہ علیہ وسلم فرمان، من اطاعنی دخل الجنۃ، ییٚمۍ میٲنۍ کٔر اطاعت، یُس مےٚ پتہٕ پتہٕ گوٚو، سُے گژھِ جنتس اندر۔ ومن عصانی فقد ابی، ییٚمۍ بہٕ مٔشرووُس، ییٚمۍ نہٕ میون کلام مون، رسول اکرم صلی اللہ علیہ وسلم فرماوان، تٔمۍ سُنٛد ٹھکانہٕ چھُ جہنمس اندر۔ یعنی ییٚمۍ نافرمٲنی کٔر رسول اکرم صلی اللہ علیہ وسلم، رسول فرماوان صلی اللہ علیہ وسلم فرماوان، تٔمۍ سُنٛد ٹھکانہٕ چھُ جہنمس اندر۔ اگر اکھ مُسلمان دعویٰ چھُ کران، بہٕ چھُس رۄبس سۭتۍ محبت کران، بہٕ چھُس رسول صلی اللہ علیہ وسلمس سۭتۍ محبت کران، أمِس چھُ تیٚلہِ تی مانُن پننہِ زندگی اندر، یہِ بیان آسہِ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔